یِمن کٔرِن جناب زہرا قبوٗل، تُہۍ تہِ کٔرِو یوٚت یُن قبوٗل۔ مگر عزادارو، آز آسہِ حضرت زہرا بتہٕ لٲج گٔمٕژ۔ حضرت زینب کٔرِو وَدُن تُل، بہٕ پَرٕ نہٕ تیوٗت، بس اختصاراً۔ ییٚلہِ مرگن دہراج کوٚر امام حسینس، ییٚلہِ نہٕ کٕہٕنۍ روٗد مظلوٗمس، گاہے دٔچھُن دِوان نظر، تہٕ گاہے دِوان کھووُر نظر۔ بہٕ وَنو زیوٗٹھ پننِس۔ بہٕ وٕچھٕ تُہۍ کِتھ پٲٹھۍ ؤنِو پننِس علی اکبرس۔ کیٛازِ؟ تمام اوترٕ ماجہِ آسن آز واژمَژٕ کربلا۔ تمام پوترٕ ماجہِ آسن ودان۔ اکھ موجہ آسہِ ودان حضرت عباسس، بیٛاکھ موج آسہِ ودان امام حسینس، بیٛاکھ موج آسہِ ودان علی اکبرس، بیٛاکھ موج آسہِ ودان علی اصغرس۔ بہٕ وَنو زیوٗٹھ پننِس۔ تۄہہِ ووٚنوٕ سٮ۪ٹھاہ۔ ییٚلہِ مرگن کوٚر دہراج امام حسینس، دپان طارق بن شیث اوس ظٲلم اکھ۔ بہٕ وَنو زیوٗٹھ ودنس، بڑٕ خطبت اوس۔ مگر عمر ابن سعدن ووٚنُس، دوٚپُس، اگر ژٕ علی اکبر مارکھ، بہٕ دِمے انعام۔ اللہ اکبر، بہٕ وَنو زیوٗٹھ۔ تۄہہِ ووٚنوٕ سٮ۪ٹھاہ، تۄہہِ روٗزنو رٲضۍ امام حسین، تۄہہِ روٗزنو رٲضۍ علی اکبر، تۄہہِ ووٚنوٕ سٮ۪ٹھاہ۔ بس اکھ ہیٚژ زٕ مِصرٕ وَنہٕ بہٕ۔ ییٚلہِ یہِ ظٲلِم گوٚو، أمۍ وُچھ اَتہِ علی اکبر علیہ السلام۔ خدا ہٲوِنو، ییٚتٮ۪ن مقامِ علی اکبر چھُ، ییٚلہِ اَتھ جایہِ چھُ واتان، جِگرس چھِ چھَلہٕ گژھان۔ جِگرس چھِ چھَلہٕ گژھان۔ کیٛازِ؟ کَتہِ خٲمہٕ گاہ، کَتٮ۪ن درٛاو امام حسین علی اکبرس؟ ییٚلہِ دَپان اوس، دوٚپمَس، بابا، مےٚ چھا اجازت؟ دوٚپُن، ژٕ ہٮ۪کھ پننہِ پۄپھِ نِش دوٚپُن اجازت۔ دَپان درٛاو، بہٕ وَنو زیوٗٹھ ودنس۔ دَپان درٛاو علی اکبر، پتہٕ پتہٕ چھُ امام حسین پکان۔ پتہٕ پتہٕ چھُ امام حسین پکان۔ علی اکبرن دِژ پتھ کُن نظر۔ ییٚلہِ نظر کٔرٕن پتھ کُن، اَتہِ وُچھُن پنُن بابہٕ دۄکھلن پتہٕ پتہٕ پکان۔ دوٚپُس، بابا، ژٕ کیٛازِ پتہٕ پتہٕ پکان؟ دوٚپُس، پوترا، ژٕ گٔے میانہِ مٲسہِ آسان۔ پتہٕ آسی علی اکبرس شوق پوترا۔ اے ژٕ وٕچھ یہِ جوان پوتر کُس چھُ؟ بہٕ وَنو سُہ۔ صبر۔ دَپان ییٚلہِ علی اکبرس نِش ووت، ییٚلہِ علی اکبرس نِش ووت، راوی لیکھان، 72 لَٹہِ اوس امام۔ ییٚلہِ ظٲلِم گوٚو، یہِ آو واپس۔ علی اکبر کٔرنو یہِ وَنُن قبوٗل۔ عزادارو، بہٕ وَنو زُو، بہٕ وَنو زُو۔ آلو اوسُس کران، آلو اوس امام حسین کران علی اکبرس۔ ظٲلمو۔ بہٕ لگو بلاے یتھ ودنس۔ خدا مہٕ ودنٲونو کُنہِ غمس منٛز۔ الا غیر سید الشہداء۔ نرِ تُلِو۔ صبر، بہٕ وَنو زُو۔ کیٛازِ واریاہَن چھِ گَرٕ واتان، بس میون جان چھُ راتھ وَدنَس۔ علی اکبرس آلو دِوان۔ دوٚپنَس، بہٕ مارن نہٕ علی اکبر کینٛہہ۔ وۄنۍ چھِ أمِس یِژھٕے اُمید۔ کیٛازِ؟ عباس۔ ہسا چھُ مور مَس دِلاوان۔ وۄنۍ چھَس خیال سان۔ بہٕ وَنَے زُو اَتھ وَدنَس۔ بہٕ وَنَے زُو اَتھ وَدنَس۔ بابا نبی مےٚ گژھِ ژیر۔ حضرت عباسس کیٛاہ کوٚرُم؟ ژٔٹمَس شانہٕ کوٚرمَس۔ مٔشرٲومَس کیٛاہ؟ بہٕ وَنَے زُو اَتھ وَدنَس۔ یہِ چھُ امام حسین۔ بس صبر، صبر۔ ییٚلہِ تھوٚد کٔشنَس شہیدن تُل تُل اَنان۔ سید الشہداء۔ یہِ حض ہے دَپان نیرٕ نٮ۪بر۔ زٔمیٖنا ہولی۔ مور ہم علی اکبر۔ بیٚیہِ وۄنۍ کُس مےٚ قبضہٕ مٲلِک؟ اداکارو، تٔمِس پتہ یہِ پزا، بہٕ چھُس چھٔژِ دارِ ژٕ چھَم چھَم۔ ژٕ اوسُکھ مےٚ کوٚرمُت قہر۔ اے صُبحٕکہِ تارکہٕ ژٕ لوسکھٕ۔ اے صُبحٕکہِ تارکہٕ، یِتھ پٲٹھۍ لوسان چھِ جان، یِتھَے پٲٹھۍ لوس علی اکبر۔ امام حسینَس کوٚر لاش کَم۔ تٔمِس پتہ وَنان کینٛہہ۔ دوٚپنَس، بابو، بہٕ وَنو سُہ وقت سٮ۪ٹھاہ ووٚدُن۔ یہِ وَدُن کٔرِو قبوٗل علی اکبر علیہ السلام۔ پروردگارا، شفیع المیا علی اکبر علیہ السلام۔ اگر کانٛہہ بیمار گرن منٛز، تِمن بیمارن بخش شفا۔ اکہِ لٹہِ بِہِو نا علی اکبر نہِ ناو پتھر۔ اکہِ لٹہِ، اکہِ لٹہِ۔ بہٕ وَنو زُو، تۄہہِ ووٚنوٕ سٮ۪ٹھاہ۔ تُہۍ چھِو زانان، حضرت زہرا کٔرِو قبوٗل۔ سٲری چھِ وٕنکیٚس دوران کوٚت؟ ژتجی یِم چھِ علی اکبرس تہِ، ژتجی یِم چھِ امام حسینس تہِ، ژتجی یِم چھِ حضرت عباسس تہِ۔ ییٚلہِ مول وَدِ، موج وَدِ نا، بس، بہٕ وَنو زُو اَتھ، مےٚ ترٛوو منٛزٕ۔ مگر بیٛاکھ ییٚلہِ پوٚترٕ موجا أمۍ دیُت فریاد، گۄڈٕنِچ چھُنہٕ وَنہٕ بہٕ پانَے، یُتھ مےٚ گژھِ تیُتھ، بہٕ وَنو زُو۔ کیٛاہ ووٚن أمۍ پوٚترِ ماجہِ؟ بلاے پوٚترٕ اَمارس منٛز گرس کران۔ بس، بس، یہِ اکھ مِثال۔ بہٕ وَنہٕ یور، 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 فِدا تۄہہِ بدلس۔ دوٚپمَس، Say no.